اسلام علیکم ناظرین امید چھم تُہۍ سٲری ٲسِو ٹھیٖک وٕنۍ وٕنۍ آیہِ اکھ شاکِنٛگ خبر برونٛٹھ کُن ڈِسٹرک بارہمولہ کہِ سوپر جامعہ برج پٮ۪ٹھ ییٚتہِ زَن أکہِ لۄکچہِ کورِ چھِ وۄٹھ لٲمٕژ اَتھ جہلِمَس منٛز یہِ چھُ سُے جاے یَتھ جایہِ اَمہِ برونٛٹھ تہِ أکہِ لۄکچہِ کورِ أکہِ اَتھ جہلِمَس منٛز وۄٹھ لایے یُس زَن زَن واریاہَس ٹایمَس پَتہٕ اَمہِ منٛز لَبے تہِ کِہیٖنۍ اور واریاہ کٲلۍ لَبے سُہ پَتہٕ اَمہِ جہلِمہٕ منٛز وٕنہِ چھِنہٕ أمۍ سٕنٛز پہچان تہِ گٔمٕژ کہِ یہِ کُس چھِ ٲسمٕژ یہِ کوٗر. البتہ یُس زَن اَتہِ یِم زَن نایہِ منٛز اَپٲرۍ یِم کٲم وٲم چھِ کَران یِمو چھِ وٕچھمٕژ یہِ کوٗر اور ووٚنمُت چھُکھ کہِ وۄزُل سٹال تہٕ گرٛیٖن پَلو چھِ ٲسۍمٕتۍ أمِس لٲگِتھ اور أمی چھُ اور أمِس چھِ بٕتھِس یعنی کہِ ماسٕک ٲسمٕژ دِتھ اور اَمہِ پَتَن چھِ یِمو اَتہِ شور تُلمُت اور اَمہِ پَتہٕ چھِ اور موقعَس پٮ۪ٹھ پُلیٖس تہِ ووتمُت اور وٕنکٮ۪ن چھِ ایس ڈی آر ایف ٹیٖم أمِس ژھانڈنٕچ کوٗشِش کَران اور ییٚلہِ یہِ آیڈٮ۪نٹِفاے گژھِ یہِ کُس چھُ اور یہِ کَتہِ چھِ روزَن واجِنۍ أمِس کیٛاہ چھُ ناو یعنی کہِ أمۍ سٕنٛز رِہٲیشی کَتہِ چھِ اور سُہ تہِ واتنو أسۍ تَتٮ۪ن سُہ اَپڈیٹ تہِ. آزُک یہِ اَپڈیٹ اوس یوٚتامتھٕے مِلو کُنہِ نٔیِس اَپڈیٹَس منٛز توٚتام دِیِو مےٚ اِجازت. اللہ حافِظ.